امام جعفر صادق علیہ الصلوۃ والسلام ونان، دپان، یُتھُے میدانِ محشر لگہِ، تمام انبیاء، اولیاء، صلحاء، شہداء آسن جمع، تمام لُکھ آسن جمع۔ دپان، سٲری کڑن رِشک، سٲری کڑن حسرت۔ کمہِ ساتہٕ کڑن حسرت؟ ییٚلہِ یِم مقام وٕچھن جناب ابوالفضل العباس علیہ الصلوۃ والسلام سُنٛد۔ ییٚلہِ یِم مقام وٕچھن جناب ابوالفضل العباس علیہ الصلوۃ والسلام سُنٛد۔ فرماوان، جناب ابوالفضل العباس علیہ الصلوۃ والسلام سٕنٛز زندگی منٛز اگر أسۍ وٕچھو، گۄڈٕنیُک چیٖز کیٛاہ اوس أمِس؟ یہِ اوس ادب۔ ادب۔ ییٚمہِ ادبہٕ مُطابق فرماوان چھُ امام محمد باقر علیہ الصلوۃ والسلام، دپان، اگر تۄہہِ اولادن، پننٮ۪ن بچن آسیو میراث دیُن، میراث چھنہٕ بینک بیلنس، میراث چھنہٕ زٔمیٖن، میراث چھنہٕ پراپرٹی۔ امام محمد باقر علیہ الصلوۃ والسلام فرماوان، بہتریٖن میراث چھُ پننِس بچس، أمِس گژھِ با ادب بناوُن، أمِس منٛز گژھِ ادب آسُن۔ تِکیازِ فرماوان بٔڑۍ بٔڑۍ علماء، دپان، امام حسین چھُنہٕ بے ادب انسانس پسند کران۔ اتھ چھُ اکھ جملہٕ لیکھِتھ، السلام علیک یا کفیل زینب۔ اتھ روضس بیان کران تاریخ، دپان، کفیل کیٛاہ چھِ ونان؟ یُس کفالت کرِ، پاسدٲری کرِ، کٔمۍ سٕنٛز؟ جناب زینب کبریٰ۔ کِتھ کٔنۍ کٔرٕن پاسدٲری جناب زینب کبریٰ سلام اللہ علیہا؟ کِتھ کٔنۍ کوٚرُن حضرت جناب ابوالفضل العباس علیہ الصلوۃ والسلام؟ امام صادق ونان، یہِ چھُ شہید۔ ژوٗرِم چیٖز فرماوان، پاسداران حرم۔ واریاہ مومنینو آسہِ زیارت کٔرمٕژ۔ ییٚمہِ ساتہٕ خٲمہٕ گاہ چھِنہٕ حض گژھان، خٲمہٕ گاہ، خٲمہٕ گاہَس منٛز چھِ مُختٔلِف خٲمہٕ، وٕنکٮ۪ن تہِ چھِ تِم ہٲیِتھ، مگر گۄڈٕنٮ۪تھ چھُ فرنٹس پٮ۪ٹھ خٲمہٕ جناب ابوالفضل عباس علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ چھُ پتہٕ باقین، جناب زینب کبریٰ، امام حسین علیہ السلام، باقین ہُنٛد خٲمہٕ۔ یہِ کیازِ؟ گوٚو ابوالفضل عباس، یِتھ کٔنۍ أسۍ چھِنہ ونان، انا مدینۃ العلم و علی، اگر أسۍ ونو نا، امام حسین ونہِ، انا مدینۃ العلم و عباس بابہا۔ اگر ہسا بہٕ چھُس علمُک شہر، امیُک دروازٕ چھُ جناب ابوالفضل۔ امیُک دروازٕ۔ پاسدارانِ حرم۔ تمام دوٚپنَس، عباس، یُتھُے عباس، امام حسین دوٚپنَس، عباس، ژٕ کوٚت نیرَکھ؟ ژٕ چھُکھ مےٚ لشکر۔ دوٚپنَس، آگہٕ مےٚ نہٕ، ییٚتے لشکرٕے چھَنہٕ، ییٚتے کٕہٕنۍ روٗد نہٕ، بہٕ کۄس لشکر چھَس؟ دوٚپنَس، عباس، ژٕ چھُکھ نہ زِندٕ، بیٖبہٕ چھےٚ بَڑٕ اطمینان سان بِہِتھ۔ ژوٗرِم، جعفر صادق علیہ الصلوۃ والسلام، اے سانیو شیعو، سانہِ خٲطرٕ بٔنِو زیٖنت، نہ کہِ نعوذ باللہ سانہِ خٲطرٕ بٔنِو ذلت۔ امام صادق علیہ الصلوۃ والسلامس آو شخص اکھ، أمۍ کوٚر بد کلام۔ امامن دوٚپنس، ژےٚ کیازِ کوٚرُتھ أمِس سۭتۍ یہِ بد کلام؟ دوٚپنس، آگہٕ میانہِ، یہِ ما چھُ سٲنِس دیٖنس پٮ۪ٹھ؟ دوٚپنس، ولو کہِ سٲنِس دیٖنس پٮ۪ٹھ چھُ، یُس أمۍ پنُن دیٖن شریعت أمِس چھُ، یہِ چھُ تتھ پٮ۪ٹھ چھِ أمۍ عمل کٔرمٕژ۔ ژےٚ کِتھ کٔنۍ ووٚنُتھ أمِس بد کلام؟ ژےٚ کِتھ کٔنۍ کوٚرُتھ أمِس سۭتۍ بد کلام؟ دوٚپنس، اگر ژےٚ کوٚرُتھ أمۍ سٕنٛدِس مذہبس کُنہِ قٕسمُک توہیٖن، یہِ کرِ چٲنِس مذہبس توہیٖن۔ اگر ژےٚ کوٚرُتھ أمۍ سٕنٛدٮ۪ن مُقدساتن کُنہِ قٕسمُک توہیٖن، یہِ کرِ چانٮ۪ن مُقدساتن توہیٖن۔ لہذا یہِ چھُنہٕ أمِس خطا کینٛہہ، یہِ چھِ خطا۔ امام درٛاو، امام جعفر صادق علیہ الصلوۃ والسلام، اَتہِ ٲس بستی اکھ۔ پننِس أمِس مانن وٲلِس ووٚنُن، دوٚپنَس، یہِ کٕہٕنٛز بستی؟ دوٚپنَس، یا امام، یہِ حض چھےٚ سانٮ۪ن دُشمنن ہٕنٛز بستی۔ امام ووٚتھُس، دوٚپنَس، خۄدا تھٲیِن یِمن ییٚتی آباد، خۄدا تھٲیِن یِمن۔ اَمہِ پتہٕ برونٛہہ پکان امام، اَمہِ پتہٕ ووٚنُن، دوٚپنَس، یہِ کٕہٕنٛز بستی؟ دوٚپنَس، یہِ چھےٚ سانٮ۪ن شیعن ہٕنٛز بستی، یہِ چھےٚ سانٮ۪ن محبن ہٕنٛز بستی۔ تۄہہِ چھُو پتہ میانیو جوانو عزیزو، امام صادق کیٛاہ وَنان؟ دوٚپنَکھ، خۄدا کٔرنَکھ چھلہٕ چھانٛگر، خۄدا پھہلٲوِنَکھ، تِتر بِتر کٔرنَکھ۔ أمۍ کوٚر سوال، دوٚپنَس، آگہٕ میانہِ، ہُم سٲنۍ دُشمن، نۄم دوست، ہُمن ووٚنُتھ ژےٚ ییٚتی روٗزِو آباد، یِمن چھُکھ ژٕ وَنان، نہ، یِم گژھن تمام دُنیاہَس یِن چھٔکراونہٕ۔ دوٚپنَس، بوز، دوٚپنَس، ہۄ چھےٚ بدبوٗ، یہِ گژھِ ییٚتی روزٕنۍ، یہِ چھےٚ خۄشبوٗ، یہِ گژھِ تمام دُنیاہَس پھہلٕنۍ۔